پیارے بچو، أزیُک سبجیکٹ چھُ نٔیمہِ جمٲژ ہٕنٛز کٲشِر کِتاب۔ موضوع چھُ ٲبی ذخیٖرن ہٕنٛز حِفاظت۔ اَمہِ کٮ۪ن سوالن جوابن ہُنٛد چھُ اَسہِ گۄڈنیُک حصہٕ آز پَرُن۔ سوال نمبر 1 چھُ، اِنسان سٕنٛدِ زِنٛدٕ روزنہٕ خٲطرٕ کیٛاہ چھُ قۄدرتن پٲدٕ کوٚرمُت؟ اَمیُک جواب چھُ، اِنسان سٕنٛدِ زِنٛدٕ روزنہٕ خٲطرٕ چھُ قۄدرتن آب، ہوا، وُشنیر، گاش، تۭر، کھٮ۪ن چٮ۪ن تہٕ مُنٲسِب ماحول پٲدٕ کوٚرمُت۔ سوال نمبر 2 چھُ، قۄدرتن کتھ شکلہِ منٛز چھُ ٲبی ذخیٖرٕ یتھ کایناتس منٛز پٲدٕ کوٚرمُت؟ اَمیُک جواب چھُ، قۄدرتن چھُ ٲبی ذخیٖرٕ یتھ کایناتس منٛز مُختٔلِف شکلہِ تہٕ صوٗرتہِ منٛز مُہیا کوٚرمُت، یتھ منٛز چھُ سمندر، دریا، کۄلہٕ، سر، شیٖن، کرٛیٖلۍ بیترِ چھُ۔ سوال نمبر 3 چھُ اَمیُک، یتھ کایناتس پٮ۪ٹھ کَمہِ سۭتۍ چھِ ہوہٕچ آلوٗدگی سپدان؟ جواب، بے تحاشا کُلۍ ژٹنہٕ سۭتۍ چھِ ہوہٕچ آلوٗدگی سپدان۔ بٔڑۍ بٔڑۍ کارخانہٕ، گاڑِ تہٕ بیترِ چھِ ماحولس دٔہۍ بُزۍ کران، ییٚمہِ کِنۍ درجہ حرارتس چھُ ہُرٮ۪ر سپدان۔ اَمیُک سوال نمبر 4 چھُ، کاینات بچاونہٕ خٲطرٕ کیٛاہ چھُ أکِس اِنسانس فرض واتان؟ جواب چھُ، أکِس اِنسانس چھُ یہِ اخلٲقی فرض تہٕ سُہ کرِ پننہِ زندگی سۭتۍ سۭتۍ دُنیاہٕچ زُو زٲژن سۭتۍ تہِ انصاف تہٕ کرِ ٲبی ذخیٖرن ہٕنٛز حِفاظت، گندگی نِشہِ مُچھِ تھاونہٕ تہٕ ہوا آلوٗدگی نِش بچاوُن۔